دیم اصول دیم اصول سُہ چھُ یہِ اگر بیمار وٕچھوُن تۄہہِ یہِ چھُ غریٖب اگر بیمار وٕچھوُن تۄہہِ یہِ چھُ حاجت منٛد تہٕ ضروٗرت منٛد کوٗشِش گٔژھ کَرٕنۍ یورَے کینٛہہ سۭتۍ نِنٕچ اگر تۄہہِ باسیو یہِ چھُ بِچار غریٖب چھُ أمِس أمِس چھُ رۄپیہِ دَہ لَگان أمِس چھُ پونٛسہٕ لَگان اگر مےٚ اللہ تعالیٰ ہن وُسعت چھےٚ خۄدایَن تہِ کٔرمٕژ عطا اگر مےٚ پروردِگارَن سوٗزمُت چھُ واریاہ بہٕ گوٚژھُس کینٛہہ پونٛسہٕ سۭتۍ تُلُن ژوٗرِ ژھٔپِتھ کٲنٛسہِ ہاوُن باوُن نہٕ کِہیٖنۍ بہٕ گوٚژھُس أمِس دَپُن رِشتہٕ دار چھُ مےٚ یہِ ہمساے چھُ مےٚ یہِ یا بہٕ ہسا دِمہٕ مُسلمان بوے چھِ یہِ بہٕ چھُس دَپان أمِس بہٕ دَپَس یہِ حظ گٔے ژےٚ میٛانہِ طرفہٕ ہتی پونٛسہٕ نیر ژےٚ چھی رۄپیہِ دَہ وٕنکٮ۪س ضوٚرَتھ لَگان یہِ گوٚو یہِ میٛانہِ طرفہٕ یا اگر تۄہہِ باسان چھُو یہِ چھُ بٮ۪مار یہِ چھُ مےٚ رِشتہٕ دار أمِس چھُ کانٛہہ چیٖز پَسنٛد کھٮ۪نُک بعض وقت چھِ ییٚتہِ چھِ آسان کانٛہہ چھِ آسان بٮ۪مار باسیو أمِس چھُ کانٛہہ چیٖز پَسنٛد سُہ چیٖز چھُ مےٚ گَرِ اٮ۪ویلیبٕل یا دُکانَس پٮ۪ٹھ چھُ مےٚ بہٕ گوٚژھُس کوٗشِش کَرُن یہِ چیٖز سۭتۍ کیٛازِ یہِ چھُ طٔریٖقہٕ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم مِشکات شریٖفَس منٛز چھِ رِوایت کِتاب الجنازَس منٛز اور اِبنِ ماجہ شریٖفَس منٛز چھِ رِوایت اَفواب الجنازَس منٛز دَپان اَکھ صاحب صٲب اوس بٮ۪مار أمِس گوٚو خبرِ جِنابِ محمد رسول اللہ تیٚلہِ یادت ویادت کَرہَس فرموس کُنہِ چیٖزُک کھٮ۪نُک ما چھُ شوق کیٛاہ ووٚنَس کُنہِ چیٖز کہِ کھٮ۪نُک ما چھُ شوق أمۍ کوٚر عرض یا رسول اللہ بہٕ حظ چھُس یَژھان گٮ۪وٕ ژوٚٹ یَتھ حظ کٕنکہٕ ژوٚٹ کھیٚنہِ کیٛاہ ووٚننَس بہٕ چھُس یَژھان حضرت رسول اکرم صلی اللہ علیہ وسلم چھِ اعلان کَران اگر کٲنٛسہِ گَرِ کٕنکہٕ ژوٚٹ آسہِ سُہ آنہِ یوٗرۍ سُہ کَرِ أمۍ سٕنٛدِس خدمَتَس منٛز پیش اکھ صاحب صٲب آو تٔمۍ أنۍ کٕنکہٕ ژوٚٹ تہٕ دِژٕن کٔمِس اَمہِ پَتہٕ فرمو جِنابِ محمد رسول اللہ فرموکھ اگر تۄہہِ بٮ۪مار بوے کُنہِ چیٖزٕچ کھٮ۪نٕچ طلب آسہِ کَران کوٗشِش گٔژھ کَرٕنۍ أمِس سُہ پیش کَرنُک یہِ چھُ سُنت طٔریٖقہٕ سۭتۍ گوٚژھ تُلُن مےٚ باسیو أمۍ چھِ دان پَسنٛد بہٕ ییٚلہِ أمِس گَرِ عیادت کَرنہِ درٛاوُس بہٕ گوٚژھُس دان درجَن اَتھ تُلُن دان کِلوٗ تُلُن کٲنٛسہِ چھِ آسان بٮ۪مارَس یہِ نہ کیلہٕ پَسنٛد تُل مےٚ کیلہٕ درجَن یہِ چھِ اَتھ حَدَس تام چھِ جٲیِز مگر وۄنۍ یُس سٲنِس معاشرَس منٛز رَسمہِ بَد چھُ گوٚمُت سُہ کربار سُہ چھُ یہِ کہِ أسۍ چھِنہٕ وۄنۍ عیادت اَمہِ وِزٮ۪ن عیادت ییٚلہِ أسۍ کَرو أسۍ چھِنہٕ یہِ سُنت طٔریٖقہٕ مَدِ نظر تھاوان کینٛہہ بٔلکہِ أسۍ چھِ بیٚیہِ عیادتَس پٮ۪ٹھ لین دین کَران برابر چھِ کاپی آسان مینٹین آمٕژ کَرنہٕ پھلٲنۍ دۄہ اوسُس بہٕ بٮ۪مار یا پھلٲنۍ دۄہ اوس پھلٲنۍ بٮ۪مار أمِس چھِ مےٚ رۄپیَس 200 دِتمٕتۍ وۄنۍ ییٚلہِ بَگَس تہٕ ییٚتہِ اَنِم 300 گۄڈٕ چھِ عقلی اَسہِ تاوَن پیوٚمُت اَفسوٗس چھِ سانہِ عقلہِ أسۍ گژھِ پَروَردِگارَس وَنٕنۍ دوٚپَس یا اللہ اَسہِ حٲضی نہٕ اَمہِ بٮ۪مارِ ہُنٛد بُتھ أسۍ چھِ آسان گۄڈَے منٛگان ییٚلہِ بَگَس تہٕ یہِ اَنِم 300 یہِ گٔے پریشٲنی یہِ گوٚو مُصیٖبت حتاکہِ یُتھ چھُ اَمہِ رَسمہٕ بَد سۭتۍ وۄنۍ پریشٲنی گٔمٕژ وَللہ سوالات کہِ غریٖب چھُنہٕ وۄنۍ بوہران عیادت کَرنہِ گژھنَس سُہ چھُ دَپان اگر بہٕ عیادت کَرنہِ گژھٕ تہٕ پونٛسَے چھُم نہٕ آز چھِ رانی کیس تُلُن کیلہٕ ڈَبہٕ تُلُن اَمہٕ ڈَبہٕ تُلٕنۍ دَچھِ ڈَبہٕ تُلٕنۍ سُہ بِچار چھُ دَپان اگر بہٕ عیادت کَرنہِ گژھٕ تہٕ مےٚ چھُنہٕ اَمہِ سُنٛد طاقت سُہ بِچار چھُ گژھان اَمہِ رحمت نِشَن اَمہِ برکت نِشَن اَمہِ مغفرت نِشَن محروٗم وجہ چھُ یِم اَسہِ رسوٗمہِ بد کھڑا چھِ کٔرمٕتۍ یُس اَسہِ لین دین لوگ کَرُن یُس اَسہِ اَمِچ ہن دیُن لوگ کَرُن پَتہٕ باضٲبطہٕ کاپی مینٹین کَر ہُہ چھُ جٲیِز تَتھ کَر نہٕ اِنکار أمِس تُلہِ أمِس چھُ شوق گوٚمُت أمۍ تُل کیر دَلجن سۭتۍ أمۍ تُل دَچھِ ڈَب سۭتۍ تَتھ چھُ اِجازت کٕہٕنۍ مَسلہٕ چھُنہٕ مےٚ چھُ باسان أمِس چھِ ضوٚرَتھ وٕنکٮ۪س رۄپیہِ دَہ دِژمٕژ تَتھ چھُ مگر یُس اَسہِ یہِ کاپی پٮ۪ن چھُ لاگان یہِ چھُنہٕ جٲیِز